دوٚیِم رپورٹ آیہِ، سُہ اوس یہِ کہِ ایرانن چھِ پننٮ۪ن سرحدن حفاظتہٕ خٲطرٕ بیٚیہِ نٔے کینٛہہ جوٲبی کاروٲیی کرنہٕ خٲطرٕ نٔے کینٛہہ ہتھیارن ہُنٛد یہِ ہسا یہِ آغاز کوٚرمُت۔ تہٕ ایرانن چھِ واریاہ دعویٰ تہِ کٔرمٕتۍ، یتھ منٛز تِمو یہِ دعویٰ کوٚر کہِ اسہِ ہسا کوٚر امریکہٕکۍ واریاہ ڈرون تباہ۔ تَمیُک میٖڈیاہن ہٲوۍ تَمیُک ثبوٗت تہِ۔ چوٗنٛکہِ دُنیاہُک میٖڈیا چھُنہٕ یہِ ماننہٕ خٲطرٕ تیار کِہیٖنۍ۔ یا تہٕ چھُ امریکہُک دبدبہٕ تہٕ امریکہُک رعب تِمن پٮ۪ٹھ، تَوَے چھِنہٕ تِم حق تہٕ حقیٖقت ہاونہٕ خٲطرٕ تیارٕے۔ اردن، جارڈنس منٛز اوس اوترٕ راتس سایرن بجان، راتھ نہٕ کینٛہہ، اوترٕ شبِ بوموار۔ تہٕ اطلاعاتن مُطٲبِق ٲسۍ کۭتیاہ ڈرون یِم ایران پٮ۪ٹھ آمٕتۍ ٲسۍ، تِم ٲسۍ فقط، تِہُنٛد اصلی ہدف تہٕ مقصد اوس امریکہٕکۍ یِم فوجی اڈٕ تہٕ فوجی تنصیبات مُسلمانن ہٕنٛدٮ۪ن یٔڈن منٛز چھِ، تِم تتہِ گالٕنۍ۔ ییٚلہِ کانٛہہ ڈاکٹر أکِس مریضس آپریشن کران چھُ، مریضس تہٕ مریض سٕنٛدۍ یِم لواحقین آسان چھِ، یِم تِمن مریضن سۭتۍ اٹینڈنٹ آسان چھِ یا تِہنٛدۍ تِم ہمدرد آسان چھِ، تِمن پزِ نہٕ ڈاکٹرس خلاف پننہِ غصُک اظہار کرُن۔ کیٛازِ ڈاکٹر چھُ یِہنٛدِ بہتری خٲطرٕ یِمن یٔڈ ژٹان، یِمن شِکم ژٹان، یِہنٛدٮ۪ن باے پاس سرجری کران۔ اگر أنٛدرٕ کانٛہہ ٹیوٗمر آسہِ وۄپدیومُت، ڈاکٹر چھُ یعنی آپریشن کٔرِتھ یِم أنٛدرِم ٹیوٗمر کڑان نٮ۪بر۔ یہِ کٔمۍ سٕنٛدِ بہتری خٲطرٕ؟ سا أمِس انسان سٕنٛدِ بہتری خٲطرٕ۔ مُسلمانن پزِ ایرانُک شُکریہ ادا کرُن، یُس یِمن اسلٲمی ممالکن ہٕنٛدۍ شِکم چاک کٔرِتھ یِہنٛدۍ أنٛدرِم یِم زہریٖلہٕ ٹیوٗمر چھُ نٮ۪بر کڑان۔ یِمن چھُ کیموتھراپی تراوان، پننٮ۪ن ڈرونن ہٕنٛز تھراپی دِوان، پننٮ۪ن میزلن ہٕنٛز تھراپی دِتھ یہِ أنٛدرِم کینسر کران یِمن منٛز ختم۔ وٕنکیٚنس چھِ اسلٲمی ممالکن منٛز واریاہ کینسر، تِم کینسر چھِ امریکی فوجی اڈن ہٕنٛدِس صوٗرتس منٛز۔ یہِ چھُ پانہٕ یِمو یہِ دود اوٚنمُت تہٕ وۄپدومُت پننٮ۪ن شِکمن منٛز۔ تہٕ اُمتِ مُسلِمُک اکھ ڈاکٹر تہٕ طبیٖب تہٕ اُمتِ مُسلِمُک نُمایندٕ چھُ ایران یِمن آپریشن کران۔ تہٕ یِہنٛدیو یِمو شِکمو منٛز امریکہٕکۍ یِم اڈٕ نیست نابوٗد کران۔ اتھ پٮ۪ٹھ پزِ اسہِ سارنٕے مُسلمانن شُکریہ ادا کرُن کہِ ایران چھُ اتھ دٲدِس علاج کران تہٕ ضروٗری چھُ کرُن۔ سوال چھُنہٕ یہِ کینٛہہ کہِ ایران کیازِ چھُ کران یِمن پٮ۪ٹھ حملہٕ، سوال چھُ یہِ کہِ تِمو کیازِ دِتۍ امریکہس اڈٕ، ٲخٕر کیازِ؟ انیر تہِ پوٚزُے، اگر أچھ بنٛد تہِ کرِ دُنیا، تو پتہٕ تہِ چھِ سارنٕے پاے حملہٕ کتھ پٮ۪ٹھ گژھان؟ امریکہٕ کٮ۪ن فوجی تنصیباتن پٮ۪ٹھ۔ تِم کتہِ؟ تِم مُسلمانو تھٲومٕتۍ پننہِ گرِ ژوٗرِ، اردنس منٛز، بحرینس منٛز، قطرس منٛز، سعودی عربیہس منٛز، کویتس منٛز۔ ٲخٕر کیازِ؟ اتھ چھُنہٕ جواب کِہیٖنۍ۔